أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين، فذلك الذي يدع اليتيم، ولا يحض على طعام المسكين، فويل للمصلين، الذين هم عن صلاتهم ساهون، الذين هم يراءون ويمنعون الماعون. آمنت بالله، صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على سيدنا محمد كلما ذكره الذاكرون، وصل على سيدنا محمد كلما غفل عن ذكره الغافلون. رضينا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. بہٕ چھُس تۄہہِ سارنٕے یَتھ ویٖکلی درسَس منٛز خٲر مقدم کران۔ تہٕ اَمہِ برٛونٛہہ زِ أسۍ کَرو یہِ سٹارٹ، یہِ درس، بہٕ یَژھٕ تۄہہِ سارنٕے وَنُن زِ وٕنکیٚنَس چھِ ؤریِکۍ بیسٹ دۄہ چلان، یعنی these are the best days of the year. یِم چھِ ذی الحجٕکۍ 10 دۄہ۔ یِمن منٛز چھُ ضروٗری، مطلب، کرُن یہِ زِ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ رِوایتن منٛز چھُ یِوان زِ حضرت ابن عمر رضی اللہ تعالیٰ عنہ بیٚیہِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، تِم ٲسۍ گژھان مارکیٹس منٛز، تِم ٲسۍ کران یہِ سارنٕے، مطلب، تِم ٲسۍ مارکیٹس منٛز گٔژھِتھ بڑِ بڑِ ونان، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ کیازِ کہِ ییٚمہِ وِزِ یِم دۄہ چھِ آسان، اگر أسۍ کانٛہہ تہِ عمل کرو، تتھ چھُ واریاہ اجر مِلان، تتھ چھُ واریاہ عظیٖم اجر چھُ تتھ منٛز مِلان۔ کیازِ کہِ وٕچھِو، مُفسریٖن چھِ بیٚیہِ سکالر چھِ فرماوان زِ ییٚمہِ وِزِ أسۍ رمضانس منٛز چھِ آسان، تمہِ ساتہٕ چھُ آسان شیطان بنٛد، ٹھیٖک چھا؟ تہٕ ییٚمہِ ساتہٕ چھُنہٕ شیطان بنٛد کینٛہہ۔ اگر أسۍ ییٚمہِ ساتہٕ کرو یِم عملہٕ، اگر أسۍ روزدر روزو، اگر أسۍ یہِ چیرٹی دِمو، یعنی اللہ تعالیٰ سٕنٛدِ وتہِ منٛز چیرٹی دِمو، بیٚیہِ راتس منٛز کرو قیام اللیل کرو راتس، یا قرآن شریف کرو کمپلیٖٹ انشاءاللہ، تہٕ اتھ منٛز آسہِ واریاہ اجر۔ اللہ تعالیٰ دِیہِ اتھ واریاہ اجر، کیازِ کہِ اکھ چھُ شیطان یَلَے، بیٚیہِ توپتہٕ تہِ أسۍ چھِ ہٮ۪کان یِم چیٖز کٔرِتھ، یہِ چھِ بٔڑ بار اکھ سعادت۔ اس لیے بہٕ یژھٕ تۄہہِ سارنٕے وَنُن، وٕنیُک تام اگر نہٕ کٲنٛسہِ آسہِ یہِ کوٚرمُت، تہٕ ییٚمہِ اَپور ہیٚکہِ سُہ کٔرِتھ انشاءاللہ۔ تہٕ بیٚیہِ نیت یِہے تھاوٕنۍ زِ بہٕ چھُس کران یہِ رضایہِ الہی خٲطرٕ، بہٕ چھُس نہٕ بیٚیہِ کُنہِ خٲطرٕ کران کینٛہہ، بہٕ چھُس نہٕ بیٚیہِ سٕنٛدِ خٲطرٕ کران یہِ کینٛہہ۔ ٹھیٖک چھا؟ تہٕ یہِ ٲس اکھ اہم گُزٲرِش مےٚ پٮ۪ٹھ تہِ بیٚیہِ تۄہہِ سارنٕے۔ تہٕ اللہ تعالیٰ یژھِنۍ اَسہِ یِم سارے عملہٕ کرٕنۍ انشاءاللہ۔ أزیُک درس چھُ واریاہ اِمپاٹنٹ، واریاہ اِمپاٹنٹ چھُ أزیُک درس۔ یُس یہِ چھُنا، مطلب، جو قرآن کی رو سے ہم دیکھ رہے ہیں، مطلب، اپنی سیرت کو، اپنے، مطلب، سراؤنڈنگس کو، یُس أسۍ اوٚنٛد پوٚک چھِ وٕچھان، تَمیُک نقشہٕ چھُ اَسہِ مِلان یَتھ سوٗرَس منٛز۔ یَتھ سوٗرَس کیٛاہ چھُ ناو؟ سورہ ماعون۔ سورہ ماعون۔ یہِ چھُ واریاہ عظیٖم سوٗرٕ، واریاہ زبردست سوٗرٕ۔ اَتھ منٛز چھُ سیوٚد تَران، اَتھ منٛز چھُ ٲخرتٕچ اَکھ اِمپاٹنس مِلان أکِس اِنسانَس۔ أکِس مُسلمانَس چھِ ٲخرتٕچ اِمپاٹنس مِلان۔ اگر نہٕ أکِس ٲخرتَس یہِ سینس آسہِ زِ ٲخرت کیٛاہ گوٚو، یہِ سینس آسٮ۪س نہٕ زِ یُس بہٕ عمل چھُس کران، مےٚ چھُ اَتھ خٲطرٕ جواب دیُن، then he is as if an animal, he is like an animal. سُہ چھُ اکھ اِنسان چھُ ییٚمِس نہٕ ٲخرتُک تصوُر آسہِ، ٲخرتس پٮ۪ٹھ یقیٖن آسہِ، ٲخرتس کُن آسہِ نہٕ سُہ سونٛچان کِہیٖنۍ، تیٚلہِ چھُ سُہ، مطلب، اِنسان نُما جانور، تیٚلہِ چھُ سُہ سیوٚد یہِ جانور، تیٚلہِ چھِنہٕ تٔمِس تہٕ جانورس منٛز فرق کٕہٕنۍ۔ یہِ چھُ اکھ اہم سوٗرٕ۔ أسۍ کرو سٹارٹ، یۄس مےٚ تۄہہِ برونٛٹھ کنہِ تِلاوت کٔر، اتھ منٛز چھِ ستھ آیتہٕ اتھ سوٗرس۔ اتھ چھُ ناو سورہ الماعون۔ ماعون مطلب گوٚو ایسسٹنس۔ ماعون مطلب گوٚو کٲنٛسہِ مدد کرٕنۍ، ہیلپ، ژھیٚٹٮ۪ن الفاظن منٛز۔ یا ماعون مطلب گوٚو کٲنٛسہِ پٮ۪ٹھ لۄکٕٹ مہربٲنی کرٕنۍ، لۄکٕٹ مہربٲنی۔ یہِ چھُ سوٗرٕ نمبر 107۔ ییٚلہِ أسۍ قرآن شریف چھِ، ییٚلہِ أسۍ مصحف چھِ کھولان، یہِ چھُ 107 سوٗرٕ، 107th سوٗرہ۔ اَمہِ برونٛٹھ کیٛاہ ٲسۍ أسۍ پَران؟ سورہ کوثر۔ تَتھ کیٛاہ نمبر اوس؟ 108۔ گوٚو، أسۍ چھِ وٕنکیٚنَس اَمہٕ سپار پَران یِتھَے پٲٹھی، ٹھیٖک چھا؟ کیٛازِکہِ یِتھ پٲٹھۍ، اگر تۄہہِ یاد آسیو، زیادٕ ووٹ آے أتھۍ پٮ۪ٹھ زِ أسۍ کَرو گۄڈٕ یہِ اَمہٕ سپار کمپلیٖٹ، تَمہِ پَتہٕ کَرو أسۍ یہِ سورہ بقرہ پٮ۪ٹھ سٹارٹ اِنشاءاللہ۔ تہٕ یہِ چھُ 107 سوٗرٕ، تہٕ مگر وحی لحاظ چھُ یہِ ایز پر حضرت ابن عباس رضی اللہ تعالیٰ عنہ، تِم چھِ فرماوان زِ یہِ ہسا چھُ 17 سوٗرٕ، یہِ ہسا چھِ 17 وحی، ٹھیٖک چھا؟ یہِ چھِ 17 وحی۔ اَمیُک یہِ کر گوٚو نٲزِل؟ یہِ سوٗرٕ، یہِ گوٚو مکہس منٛز نٲزِل۔ اتھ منٛز کٔژ آیتہٕ چھےٚ؟ اتھ منٛز چھِ ستھ آیتہٕ۔ ٹوٹل الفاظ کۭتیاہ چھِ؟ ٹوٹل الفاظ، الفاظ یعنی وٲرڈز، تِم چھِ 25۔ 27 چھِ، مگر اگر أسۍ واو تہِ گنٛڈون، واو، وا، تیٚلہِ چھِ یِم 27 الفاظ۔ اگر واو ورٲے گنٛڈوکھ، تیٚلہِ چھِ یِم 25۔ ٹھیٖک چھا؟ یِم لیٹرز چھِ اتھ منٛز، تِم چھِ 112۔ گوٚو، ییٚمہِ وِزِ أسۍ یہِ سوٗرٕ پرو، اَسہِ کوٗتاہ انعام مِلہِ؟ اَسہِ کوٗتاہ انعام مِلہِ؟ 1120۔ 1120 rewards we will get، انشاءاللہ۔ ٹھیٖک چھا؟ تہٕ یہِ کر گوٚو نٲزِل؟ وۄنۍ وٕچھو أسۍ یہِ کر گوٚو نٲزِل۔ ابن مردویہ چھِ کوٹ کران ابن عباس رضی اللہ تعالیٰ عنہ بیٚیہِ ابن زبیر رضی اللہ تعالیٰ عنہ زِ یہِ سوٗرٕ ہسا چھُ مکی۔ أتھۍ سۭتۍ چھُ حضرت عطا، حضرت جابر، تِم تہِ چھِ فرماوان زِ یہِ ہسا چھُ مکی۔ مگر حضرت ابو حیان، تِم چھِ کوٹ کران بیٛاکھ رٮ۪وایت کٔمۍ سٕنٛز؟ حضرت ابن عباس رضی اللہ تعالیٰ عنہ سٕنٛز، حضرت قتادہ بیٚیہِ حضرت ضحاک سٕنٛز رٮ۪وایت کران یہِ کوٹ زِ یہِ ہسا چھُ مدنی سوٗرٕ۔ ٹھیٖک چھا؟ مگر مےٚ چھُ تۄہہِ گۄڈٕنیتھٕے ووٚنمُت زِ ییٚمہِ وِزِ ہسا اَسہِ کینٛہہ کنفیوٗجن آسہِ، ییٚمہِ وِزِ کینٛہہ کنفیوٗجن آسہِ، ویدر یہِ چھا مکی یا یہِ چھا مدنی، تہٕ اَسہِ کُس چیٖز بچاوِ تَتنَس؟ اَسہِ بچاوِ تَتنَس سبق۔ یعنی یُس اَمہِ سوٗرُک سبجیکٹ میٹر چھُ، یُس اَمہِ سوٗرُک یِم اسباق چھِ، یِم لیسنز چھِ اَمہِ سوٗرٕکۍ، تِم بچاوَن اَسہِ، تِم وَنَن اَسہِ یہِ سوٗرٕ کر ہیٚکہِ ٲسِتھ نٲزِل گوٚمُت۔ ٹھیٖک چھا؟ ییٚمہِ وِزِ أسۍ وٕچھان چھِ ییٚمہِ سوٗرُک کنٹیکسٹ، ییٚمہِ سوٗرُک سبجیکٹ، ییٚمہِ سوٗرُک تھیٖم، تَمہِ وِزِ چھُ اَسہِ سیوٚد باسان زِ یہِ ہسا چھُ مکی سوٗرٕ۔ سیوٚد۔ تہٕ یَتھ سوٗرَس منٛز کیٛاہ چھُ؟ یَتھ سوٗرَس چھُ پٔتمٮ۪ن سوٗرَن سۭتۍ تہِ کنیکشن۔ کٕمَن سوٗرَن سۭتۍ؟ سورہ فیل، بیٚیہِ سورہ قریش۔ سورہ فیلس منٛز کیٛاہ وَنان اللہ تعالیٰ؟ سورہ فیلس منٛز اللہ تعالیٰ فرماوان زِ یہِ اللہ تعالیٰ سٹوری کران بیان، ییٚمہِ وِزِ ہسا تِم ہاتھی وٲلۍ آے۔ فیل مطلب گوٚو، الفیل مطلب گوٚو ہاتھی۔ اصحاب الفیل یعنی ہاتھی والے۔ ییٚمہِ وِزِ ہسا تِم، یِم ۂسۍ وٲلۍ آے، یعنی ابرہہ ییٚمہِ وِزِ آو، تَمہِ وِزِ کیٛاہ کریو تٔمۍ؟ ییٚمہِ وِزِ عبدالمطلب اوس زِندٕ، تَمہِ وِزِ ہیٚژیو تٔمۍ مکہَس پٮ۪ٹھ چڑٲے کَرٕنۍ۔ تٔمۍ دوٚپ، ہے، بہٕ ہسا کَرٕ ییٚمِس مار، نعوذ باللہ، تہٕ بہٕ ہسا بناو یمنس منٛز۔ ٹھیٖک چھا؟ مگر اللہ تعالیٰ ہن کِتھ پٲٹھۍ دِژ نصرت؟ ابابیلو ذٔریعہٕ۔ ٹھیٖک چھا؟ یہِ گوٚو اکھ فیور کٕمن؟ قریش کٮ۪ن لوٗکن۔ أتھۍ سۭتی اللہ تعالیٰ فرماوان یتھ منٛز، لِإِیلَافِ قُرَیشَس منٛز، اتھ منٛز اللہ تعالیٰ کران بیان زِ اے قریش کیو لوٗکو، تۄہہِ چھُو اَسہِ تھوٚومُت کیٛاہ؟ تُہۍ چھِو کران کاروبار، تُہۍ چھِو سفر کران، سفرس منٛز چھِو تُہۍ کاروبار کران، یعنی ونٛدس منٛز تہِ چھِو تُہۍ کار ہٮ۪کان کٔرِتھ، رٮ۪تہٕ کالہِ تہِ چھِو تُہۍ ہٮ۪کان کار کٔرِتھ، سمرن منٛز تہِ، ونٹرس منٛز تہِ ہٮ۪کان کار کٔرِتھ۔ تہٕ وۄنۍ یُس یہِ بیت اللہ چھُو تۄہہِ، اَمِچ ذِمہٕ دٲری کیٛاہ چھِ؟ اَمہِ سۭتۍ مِلیو تۄہہِ سورُے، اَمہِ سۭتۍ مِلیو تۄہہِ عزت تہِ، اَمہِ سۭتۍ مِلیو تۄہہِ، مطلب، پٔتمِس سوٗرس منٛز اگر أسۍ رِلیٹ سُہ کرو، تۄہہِ ہسا مِلیو خوفہٕ نِش کٔرِو تُہۍ دوٗر اللہ تعالیٰ ہن۔ بیٚیہِ اَمہِ سۭتۍ مِلیو تۄہہِ سورُے، مطلب، آپ کا کاروبار چل رہا ہے اس سے۔ کیٛازِ کہِ حٲج کوٚت چھِ یِوان؟ حٲج کوٚت ٲسۍ یِوان اَمہِ برونٛٹھ تہِ؟ حٲج ٲسۍ یِوان اوٗرۍ، تِم ٲسۍ یہِ طواف کران اَتھ، کیٛازِ کہِ یہِ اوس اکھ، مطلب، یہِ ٲس اکھ مُقدس جاے گۄڈٕ پٮ۪ٹھے۔ گۄڈٕ پٮ۪ٹھے اوس خانہ کعبہ کیٛاہ؟ مُقدس جاے۔ تہٕ قریش اوس اَتھ خٲطرٕ کران کیٛاہ؟ واریاہ محنت۔ ییٚمہِ وِزِ یہِ سیٖزن اوس یِوان، یِتھ پٲٹھۍ وٕنکیٚنَس چھُ سیٖزن، تِتھ پٲٹھۍ ٲسۍ قریش اوس کران واریاہ اَتھ خٲطرٕ محنت، اَتھ خٲطرٕ کوٗشِش زِ أسۍ ہسا، کیٛازِ کہِ یِمن اوس باسان یہِ ہسا چھِ فخرٕچ کَتھ، یہِ چھےٚ تہِ فخرٕچ کَتھ، مگر یِم ٲسۍ اَتھ پٮ۪ٹھ زیادَے بوسٹ کران۔ ٹھیٖک چھا؟ تہٕ بیٚیہِ، یُس اگر أسۍ سورہ قریش نِمو، سورہ قریشس منٛز چھُ اللہ تعالیٰ استعمال کران بیت اللہ۔ بیت اللہس چھِ زٕ مقصد۔ بہٕ چھُس تۄہہِ رِلیشن ہاوان، رِلیشن کیٛاہ چھُ سورہ ماعوٗنس پٔتمٮ۪ن سوٗرن سۭتۍ، یعنی سورہ قریشس تہٕ بیٚیہِ سورہ فیلس سۭتۍ۔ بیت اللہس منٛز چھِ زٕ مقصد، بُنیٲدی مقصد چھِ زٕ بیت اللہس۔ گۄڈٕنیُک مقصد کیٛاہ چھُ؟ زِ یہِ ہسا گژھِ بنُن اللہ تعالیٰ سُنٛد، اللہ تعالیٰ سٕنٛدِ خٲطرٕ گژھِ یہِ بنُن عبادت گاہ۔ مکہس، یعنی کعبہ شریفس منٛز گژھِ یُن اللہ تعالیٰ سُنٛد ناو، یہِ، مطلب، اللہ تعالیٰ کی پوجا کی جائے، اللہ تعالیٰ کا نام روشن کیا جائے۔ ٹھیٖک چھا؟ اللہ تعالیٰ سٕنٛز عبادت گژھِ یِنۍ کرنہٕ۔ بیٚیہِ دوٚیِم چیٖز، یہِ گوٚو اکھ مقصد۔ دوٚیِم چیٖز، دوٚیِم مقصد کیٛاہ اوس بیت اللہُک؟ گۄڈٕنیُکُے، غریٖب لوٗکن مدد کرٕنۍ، غریٖب لوٗکن مدد کرٕنۍ۔ بیٚیہِ یِم پتھر پیٚمٕتۍ آسن، مسکیٖن آسن، بیٚیہِ یِم یتیٖم آسن، تِہنٛز مدد کرٕنۍ۔ یِم ٲسۍ بیت اللہٕکۍ زٕ مقصد، یِم اَسہِ یاد چھِ تھاوٕنۍ، یِم نہٕ یِمن بدبختن روٗدۍ یاد کِہیٖنۍ۔ وۄنۍ وٕچھو أسۍ یہِ سوٗرٕ کیٛاہ چھُ وَنان۔ یہِ سوٗرٕ چھُ سیوٚد اَسہِ تصویٖر ہاوان، اَسہِ پِکچر ہاوان کَمِچ؟ اخلٲقی پستی ہٕنٛز۔ مطلب، یَتھ أسۍ وَنان چھِ اِنگلِش پٲٹھۍ سوشل اینڈ مارل کرپشن۔ یِہِنٛدۍ کِردار ٲسۍ گٔمٕتۍ تیٖتیٛاہ کرپٹ، یِمن اوس نہٕ پونٛسہٕ ورٲے یِوان اَتھِ کِہیٖنۍ۔ چاہے پتہٕ یِمن پنُن یہِ رشتہٕ دار تہِ آسہِ ہا، مطلب، تٔمِس آسہِ ہا ضروٗرت کینٛہہ، تِم ٲسۍ نہٕ کِہیٖنۍ تٔمِس، مطلب، تٔمِس ٲسۍ نہٕ یِم پرٛژھان تہِ کِہیٖنۍ۔ کیٛاہ سا، یِمن اوس پونٛسہٕ، یِمن اوس پونٛسہٕ ژامُت۔ بیٚیہِ یِمن ٲس تیٖژاہ بے حیٲیی ژامٕژ زِ یِمن اوس نہٕ شرمہِ ہُنٛد لحاظٕے گژھان زِ کیٛاہ یہِ نفر چھُنا مےٚ وٕچھان، مطلب، بہٕ کرا أمِس تھی یی؟ مطلب، اخلٲقی پستی ٲس تیٖژاہ، یہِ ٲس سیوٚد، مطلب، زٔمیٖنَس سۭتۍ لاریمٕژ یہِ اخلٲقی پستی۔ یِمن منٛز ٲسۍ نہٕ تِہِنٛدۍ کِہیٖنۍ اخلاق۔ کیٛازِ ٲسۍ نہٕ اخلاق؟ تٔتھۍ پٮ۪ٹھٕے گوٚو یہِ سوٗرٕ نٲزِل۔ بیٚیہِ یہِ سوٗرٕ چھُ وَنان، تۄہہِ آسیو بوٗزمُت ناو ہِپوکرِٹس، یعنی مُنٲفِق۔ مُنٲفِق کم گٔے؟ مُنٲفِق ٲسۍ زیادٕ مدیٖنَس منٛز۔ مُنٲفِق گٔے یِم سیوٚد ٲسۍ وَنان مدیٖنَس منٛز رسول پاک صلی اللہ علیہ وسلم، تَمِچ بٔڑ بار مثال اوس کُس؟ عبداللہ بن ابی۔ سُہ اوس وَنان رسول پاک صلی اللہ علیہ وسلم، ہے، بہٕ حظ چھُس تۄہہِ پٮ۪ٹھ ایٖمان اَنان۔ مگر پٔتھۍ کِنۍ کیٛاہ؟ پٔتھۍ کِنۍ اوس وَگوٗ ژَٹان۔ پٔتھۍ کِنۍ اوس منصوٗبہٕ بَناوان زِ أسۍ کِتھ پٲٹھۍ دَباووکھ یِم مُسلمان، أسۍ کِتھ پٲٹھۍ یہِ ترٛاوو یِمَن منٛز فتنہٕ، أسۍ کِتھ پٲٹھۍ کَرو یِمَن منٛز فساد۔ ٹھیٖک چھا؟ یہِ ٲس آسان یِمَن مُنٲفِقَن ہٕنٛز کٲم۔ تِم کیٛاہ ٲسۍ بیٚیہِ کَران؟ تِمَن اوس نہٕ نٮ۪مازِ ہُنٛد غرض آسان کِہیٖنۍ نہٕ، مگر تِم ٲسۍ توتہِ یِوان نٮ۪ماز پَرنہِ۔ کیٛاہ سا ہاونہِ زِ أسۍ چھِ ییٚتی، أسۍ چھِ مُسلمان، مگر حقیٖقی معنن منٛز ٲسۍ نہٕ تِم مُسلمان کینٛہہ۔ یِتھَے پٲٹھی ییٚتنَس چھُ کینٛہہ علماء چھِ فرماوان زِ یِم ہسا یِم مکہٕکۍ کینٛہہ نفر ٲسۍ، یِمن پَے ٲس زِ رسول پاک صلی اللہ علیہ وسلم چھِ حقس پٮ۪ٹھ، یِمن پَے ٲس رسول پاک صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ پیغمبر، یِمن یہِ تہِ ٲس پَے زِ رسول پاک صلی اللہ علیہ وسلم چھِ لاسٹٕکۍ پیغمبر، خاتم النبیین۔ یِمن یہِ تہِ ٲس پَے زِ یۄس یہِ میسیج رسول پاک صلی اللہ علیہ وسلم ہٮ۪تھ آو، یہِ نسا ہیٚکہِ نہٕ نارمل اِنسان أنِتھ کینٛہہ، یہِ نسا ہیٚکہِ نہٕ بیٛاکھ کانٛہہ اِنسان أنِتھ کِہیٖنۍ۔ کینٛژن نفرن ٲس تہِ پَے، مگر تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ چھُپاوان، تِم ٲسۍ نہٕ ایٖمان اَنان کِہیٖنۍ۔ یہِ پَے ٲسِتھ تہِ کیٛاہ سا، مےٚ چھُ تیٚلہِ لیٖڈرشِپ نیرُن، مطلب اگر بہٕ پننہِ قومُک لیٖڈر چھُس، مےٚ چھُ تیٚلہِ پگاہ غۄلامن منٛز بِہُن، مےٚ چھُ تیٚلہِ پگاہ ہُمن منٛز بِہُن، مےٚ چھُ تیٚلہِ پگاہ یِمن مٔزوٗرن منٛز بِہُن۔ مطلب میٲنۍ وٕقت روزِ نہٕ کِہیٖنۍ اَتنَس۔ ییٚمہِ وِزِ ابو لہب، ییٚمہِ وِزِ سمکھیو اَکہِ لَٹہِ رسول پاک صلی اللہ علیہ وسلم تہٕ ووٚنُکھ، اے محمد صلی اللہ علیہ وسلم، اگر بہٕ چون دیٖن کرٕ ایٚکسیٚپٹ، ژٕ کیٛاہ دِکھ مےٚ؟ بیٚیہِ ژٕ کَتہِ نَس تھاوَکھ مےٚ؟ رسول پاک صلی اللہ علیہ وسلم فرموو سیوٚد، یِتھ پٲٹھۍ باقٕے مُسلمان آسَن، ژٕ تہِ آسَکھ تِتھَے پٲٹھی۔ ییٚتنَس باقٕے مُسلمان بیٚہن، چاہے غۄلام ٲسِن، چاہے پرٛیویسلی تِم ٲسۍ غۄلام، چاہے تِم ٲسۍ کیٛاہ تہِ پرٛیویسلی، ییٚتنَس تِم بیٚہن، تَتنَس بِہِو تُہۍ تہِ۔ أمِس گوٚو یہِ ناگوار، ابو لہبَس گوٚو یہِ ناگوار۔ کیٛاہ ژٕ چھُکھٕ مےٚ، مطلب، ژٕ کَرکھٕ مےٚ برابر یِمَن سۭتۍ کَمپِیَر، ژٕ بیٚہناوکھٕ مےٚ تِمنٕے غۄلامَن سۭتۍ، یِمَن أسۍ چوب ٲسۍ دِوان، یِمَن أسۍ یہِ کٲم ٲسۍ کرناوان، کیٛاہ ژٕ بیٚہناوکھٕ مےٚ تِمنٕے سۭتۍ؟ تَمہِ پَتَے ابو لہبَن کیٛاہ کوٚر؟ ابو لہبَن کَجہِ وۄہوَر رسول پاک صلی اللہ علیہ وسلم بیٚیہِ دیٖنَس۔ ہے گوٚو یہِ تباہ یہِ دیٖن، نعوذ باللہ۔ یِتھَے پٲٹھی کٔرۍ تٔمۍ وۄہوَر۔ کیٛاہ سا أمِس گوٚو نہٕ یہِ ناگوار کینٛہہ، أمِس گوٚو نہٕ یہِ گوار کینٛہہ زِ ہے مےٚ ہسا چھُ حضرت بلال رضی اللہ تعالیٰ عنہ سۭتۍ بِہُن، مےٚ ہسا چھُ عمار بن یاسر رضی اللہ تعالیٰ عنہ سۭتۍ بِہُن۔ أمِس گوٚو نہٕ یہِ گوار۔ یِتھَے پٲٹھی یِمن ٲس پَے رسول پاک صلی اللہ علیہ وسلم کۄس میسیج ہٮ۪تھ آے، مگر یۄس یِمن ہُہ اوس نا ہُہ سیلف ایٖگو، سُہ اوس نہٕ یِمن دِوان اَتھ وَتھ کِہیٖنۍ۔ بیٚیہِ کینٛژن نفرن اوس یہِ تہِ زِ اگر ہسا اَسہِ ایٖمان اوٚن، تیٚلہِ ہسا چھُ اَسہِ یِمن سختین ہُنٛد سامنہٕ کرُن۔ یعنی یُس حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ وُچھ، حضرت بلال رضی اللہ تعالیٰ عنہ وُچھ، حضرت خباب بن ارت رضی اللہ تعالیٰ عنہ وُچھ، تیٚلہِ تہِ ہسا چھُ اَسہِ تہِ وُچھُن۔ تیٚلہِ ہسا کڑن اَسہِ تہِ یہِ چوب دِوان دِوان، اَسہِ تہِ ہسا کرن پتہٕ ضبطی۔ اس لیے تِمن کیٛاہ چھُ وَنان؟ تِمن چھِ کینٛہہ علماء چھِ تِمن وَنان زِ یِم ہسا ٲسۍ مُنٲفِق اَتِکۍ۔ مُنٲفِق کیٛازِ ٲسۍ؟ اَمہِ منٛز چھِ خصوٗصیات نیران۔ ٹھیٖک چھا؟ بیٚیہِ ییٚمہِ سوٗرُک مقصد چھُ یہِ وَنُن زِ ییٚمِس نفرس یَتھ پٮ۪ٹھ، ٲخرتس پٮ۪ٹھ بھروسہٕ آسہِ نہٕ کِہیٖنۍ، تٔمۍ سٕنٛدۍ اخلاق کۭتیٛاہ، مطلب، پست آسن۔ یہِ چھُ ییٚتنَس، اللہ تعالیٰ چھُ ییٚتنَس یہِ سوٗرٕ نٲزِل کران اَمی باپتھ زِ یہِ وَننہٕ خٲطرٕ زِ اَتہِ چھُ ڈِسٹِنٛگوِش اللہ تعالیٰ فرق کران۔ تُہۍ وٕچھِو سا، ییٚمِس نفرس نہٕ ٲخرتس پٮ۪ٹھ یقیٖن آسہِ، ایٖمان آسہِ نہٕ ٲخرتس پٮ۪ٹھ، تٔمۍ سُنٛد کیریکٹر کیُتھ آسہِ، تٔمۍ سُنٛد کردار کیُتھ آسہِ؟ تٔمۍ سُنٛد کردار آسہِ واریاہ پست، واریاہ خراب کردار آسہِ۔ بیٚیہِ أتھۍ منٛزٕے اللہ تعالیٰ، مطلب، اَمی سوٗرٕ کہِ ذٔریعہٕ اللہ تعالیٰ فرماوان زِ تُہۍ وٕچھِو، ییٚمۍ نفرن ٲخرتس پٮ۪ٹھ یقیٖن کوٚر، ٲخرتس پٮ۪ٹھ اوٚن ایٖمان، تٔمۍ سٕنٛدۍ اخلاق کِتھۍ آسن، تٔمۍ سٕنٛدۍ اخلاق کۭتیٛاہ اعلیٰ آسن۔ ٹھیٖک چھا؟ سُہ مِلہِ اَسہِ اَمہِ پتہٕ اِنشاءاللہ۔ گۄڈٕنِچ آیت، اللہ تعالیٰ فرماوان، "أرأيت الذي يكذب بالدين"۔ لفظی معنی چھُ یِمن منٛز، یا رسول صلی اللہ علیہ وسلم، کیٛاہ تۄہہِ وٕچھوٕ سُہ نفر ییٚمۍ جزا تہٕ سزا کِس دۄہس پٮ۪ٹھ کوٚر، یُس جُٹلاوان چھُ، یُس وَنان چھُ، یُس اَپُز چھُ ٹھہراوان کَتھ جزا تہٕ بیٚیہِ سزا کِس دۄہس۔ The one who belies، ٹھیٖک چھا؟ یُس وَنان چھُ، ہے، یہِ نسا چھُنہٕ کِہیٖنۍ، ٲخرت نسا چھُنہٕ کِہیٖنۍ۔ ییٚمہِ وِزِ یہِ چھُنہ، مطلب، ڈایریکٹلی چھُ یہِ کٔمِس گژھان؟ رسول پاک صلی اللہ علیہ وسلم۔ ڈایریکٹلی چھُ یہِ ایڈریس گژھان کٕمن؟ مےٚ کوٚرا ریکارڈ یہِ؟ ڈایریکٹلی چھُ یہِ کٕمن، یہِ ایڈریس گژھان؟ رسول پاک صلی اللہ علیہ وسلم۔ مگر اللہ تعالیٰ کِتھ پٲٹھۍ وَنان یہِ؟ ألم تر، یہِ، أرأيت الذي يكذب بالدين؟ کیٛاہ ژےٚ وُچھتھٕ؟ مطلب، اگر أسۍ اِنگلِش پٲٹھۍ وٕچھو نا، اِنگلِش پٲٹھۍ چھُ اَتھ معنی نیران، یہِ اُردو پٲٹھۍ تہِ یا کٲشِر پٲٹھۍ تہِ۔ کیٛاہ ژےٚ وُچھتھٕ؟ کیٛاہ تۄہہِ وُچھوٕ؟ یہِ گوٚو اَکھ، یہِ گوٚو، کیٛاہ تۄہہِ وُچھوٕ؟ بیٛاکھ یہِ جُملہٕ گوٚو، کیٛاہ تۄہہِ وُچھوٕ نا؟ اَتھ منٛز چھِ زٔمیٖن آسمان فرق۔ اگر بہٕ کٲنٛسہِ وَنہٕ نا، کیٛاہ ژےٚ وُچھُتھ نا یہِ؟ ژےٚ وُچھُتھ نا یہِ؟ بیٛاکھ گوٚو، کیٛاہ ژےٚ وُچھتھٕے یہِ؟ یہِ گٔے تِژھٕے ہِش کتھا، اللہ تعالیٰ چھُ رسول پاک صلی اللہ علیہ وسلمن ونان، وٕچھ حظ یِمن سۭتۍ، مطلب، تُہۍ وٕچھِو، مطلب، سٹایرِکلی، تُہۍ وٕچھِو حظ یِمن کیٛاہ چھُ گوٚمُت۔ یہِ کُس نفر چھُ یُس جُٹلاوان چھُ، مطلب، یہِ کُس بیقل نفر چھُ یُس جُٹلاوان چھُ، نہ سا پگاہ چھَنہٕ قیامت کِہیٖنۍ، پگاہ چھُنہٕ ٲخرت کِہیٖنۍ، پگاہ گژھِ نہٕ مےٚ یہِ باز پُرُس کِہیٖنۍ۔ یہِ کُس بیقلا نفر چھُ؟ یہِ گٔے تِژھٕے ہِش کتھا، یِتھ پٲٹھۍ اکھ ٹیٖچر چھُنہ أکِس بیسٹ سٹوٗڈنٹس، یُس اصل پران چھُ آسان، تٔمِس چھُ ونان، "ہے، ژےٚ وُچھتھٕے یِم کِتھ پٲٹھۍ گٔے فیل؟ ژےٚ وُچھتھٕے یِمن کۭتیاہ مارکس آیہِ؟" گوٚو، یہِ ٹیٖچر کیٛاہ چھُ کران؟ ٹیٖچر چھُ أمِس کیٛاہ کران؟ أمِس لڑکس، أمِس کورِ، یُس اصل بچہٕ آسہِ، یُس اصل لڑکہٕ چھُ پران، أمِس کیٛاہ چھُ کران سُہ؟ أمِس چھُ سُہ آنر کران، أمِس چھُ سُہ اعزاز دِوان۔ مگر ہُمن باقین کیٛاہ چھُ کران؟ تِمن ما چھُ ایڈریس کران؟ تِمن چھُ سُہ ہیومِلیٹ کران۔ یِتھے پٲٹھۍ چھِ ییٚمِس نٔویٖر زِ اللہ تعالیٰ کیٛاہ چھُ کران رسول پاک صلی اللہ علیہ وسلم ایڈریس، ہے، کیٛاہ تۄہہِ وٕچھوٕ نا یِمن؟ مطلب، with great disgust Allah calls these people. ہے، تۄہہِ وٕچھوٕ نا یِمن کیٛاہ چھُ گوٚمُت، یِمن کیٛاہ دٔلیٖل چھِ؟ یِم چھِنہٕ، یِم چھِ أتھۍ جُٹلاوان، ٹھیٖک چھا؟ ہاں، وۄنۍ چھُ مقصد ییٚمہِ وِزِ لفظ آو یتھ منٛز، سورہ فیلس منٛز، "ألم تر كيف فعل ربك بأصحاب الفيل"۔ ییٚتنس کیٛاہ آو؟ "أرأيت الذي"۔ الم تر کیف، الم تر کتنس چھُ یِوان؟ الم تر مطلب گوٚو، کیٛاہ ژےٚ وُچھُتھ نا؟ کیٛاہ تۄہہِ وُچھوٕ نا؟ ارأیت کیٛاہ گوٚو؟ کیٛاہ تۄہہِ وُچھوٕ؟ تۄہہِ چھُو تران سمجھ؟ ارأیت گوٚو، کیٛاہ تۄہہِ وُچھوٕ؟ الم تر گوٚو، کیٛاہ تۄہہِ وُچھوٕ نا؟ ٹھیٖک چھا؟ ییٚتنس کیٛازِ آو ارأیت؟ الم تر کیٛازِ آو نہٕ ییٚتنس؟ میٖنِنٛگ تہِ اوس لگ بگ سیم۔ ییٚتنس کیٛازِ آو نہٕ الم تر؟ وٕچھِو، ییٚمہِ وِزِ الم تر گوٚو نٲزِل، تَمہِ ساتہٕ اوس رسول پاک صلی اللہ علیہ وسلم واریاہ ٹینشن۔ کیٛاہ ٹینشن؟ زِ بہٕ چھُس ییٖژاہ محنت کران، بیٚیہِ یِمن تہِ چھےٚ ہسٹری پاے، مےٚ تہِ چھےٚ ہسٹری پاے، یِمن چھِ یہِ تہِ پاے زِ ابرہہ ہسا اوس آمُت، یِمن چھِ سٲرٕے پاے ہسٹری کیٛاہ ٲس، یِمن چھِ سٲرٕے پاے تَمہِ ساتہٕ کٔمۍ بچٲے، مگر یِم کیٛازِ چھِنہٕ ایٖمان اَنان؟ رسول پاک صلی اللہ علیہ وسلمن اوس أنٛدرٕ کِنۍ دُکھ۔ تِم ٲسۍ مطلب ٹینشن ہٮ۪وان یِمن پٮ۪ٹھ، یِم کیٛازِ چھِنہٕ ایٖمان اَنان۔ بیٚیہِ اوس تِمن یہِ تہِ زِ یِمن ہسا چھُ مطلب، یِم ہسا چھِ بٔڑۍ بار لیڈر، یِمن ہسا چھُ یہِ پاور، یِمن ہسا چھُ مطلب، یِم ہسا چھِ سٲری کتھ خلاف، یتھ دعوتس خلاف۔ اتنس کیٛاہ؟ مطلب، تمہِ ساتہٕ کوٚر اللہ تعالیٰ ہن کیٛاہ استعمال؟ الم تر، یعنی کیٛاہ تۄہہِ وٕچھِو نا؟ ٹھیٖک چھا؟ ییٚمِس کیٛاہ کوٚر اللہ تعالیٰ ہن استعمال؟ کیٛاہ تۄہہِ وٕچھِو نا، کیٛازِ چھِ أسۍ استعمال کران؟ مطلب، کمہِ خٲطرٕ؟ یہِ بھروسہٕ دیاونہٕ خٲطرٕ۔ ہے، کیٛاہ تۄہہِ وٕچھِو نا زِ سُہ حظ کوٚر تَتہِ مطلب، تَمہِ وِزِ حظ کوٚر اَسہِ ابرہس یہِ، سُہ بد حال کوٚر اَسہِ تَمہِ ساتہٕ۔ یا رسول صلی اللہ علیہ وسلم، کیٛاہ تۄہہِ وٕچھِو نا تَمہِ ساتہٕ؟ ییٚتنَس کیٛاہ چھُ وَنان؟ کیٛاہ تۄہہِ وٕچھوٕ؟ ٹھیٖک چھا؟ تُہۍ چھِو عربِک گرامرَس منٛز کوٗتاہ فرق چھُ، عربِک گرامرَس منٛز کۭژاہ مِٹھاس چھِ۔ It is very tasty, by Allah. أتی چھُ بیٚیہِ یُس یہِ الم ترا چھُنہ یِوان استعمال کرنہٕ، الم ترا چھُ یِوان تَمہِ ساتہٕ استعمال کرنہٕ، یہِ، فار ایگزامپل، الم تر کیف فعل ربک بعاد ارم ذات العماد، یعنی عاد کٮ۪ن لوٗکن پٮ۪ٹھ کیٛاہ کوٚر اَسہِ؟ عاد، یہِ ارم ذات العماد، یِمن ہٕنٛدۍ مطلب بٔڑۍ بٔڑۍ ستوٗن ٲسۍ تِم، ثمودس سۭتۍ کیٛاہ کوٚر اَسہِ، فرعونس سۭتۍ کیٛاہ کوٚر اَسہِ، تَمہِ ساتہٕ چھُ یِوان الم ترا یِوان استعمال کرنہٕ۔ ییٚمہِ وِزِ سیوٚد چھُ یِوان یہِ استعمال کرنہٕ زِ کیٛاہ تۄہہِ وٕچھوٕ حظ، تَمہِ وِزِ چھُ سیوٚد یِوان ارأیت۔ ٹھیٖک چھا؟ ییٚمہِ وِزِ ارأیت چھُنہ یِوان استعمال کرنہٕ، ارأیت چھُ ییٚمِس سیوٚد ایڈریس کران رسول پاک صلی اللہ علیہ وسلم، مگر یہِ چھُ تٔمِس شخصس تہِ ایڈریس کران، یہِ چھُ تٔمِس شخصس تہِ مُخٲطِب کران یُس باعقل آسہِ، یُس سمجھدار آسہِ، یُس زانوُن آسہِ۔ سمجھدار مطلب گوٚو سُہ، یہِ ییٚمِس برونٛٹھ کنہِ سیوٚد آسہِ حق کیٛاہ گوٚو، ناحق کیٛاہ گوٚو۔ سمجھدار گوٚو نہٕ سُہ کینٛہہ ییٚمِس برونٛٹھ کنہِ دۄنوَے چیٖز آسن، پتہٕ چُنہِ سُہ سُے ناحقٕے چُنہِ سُہ۔ فار ایگزامپل، مےٚ چھِ زٕ وَتہٕ ییٚتنَس، ٹھیٖک چھا؟ مےٚ برونٛٹھ کنہِ چھِ زٕ وَتہٕ۔ اکھ وَتھ چھےٚ ہاوان زِ this is right, یہِ ہسا چھِ صحیح وَتھ۔ بیٛاکھ وَتھ چھےٚ، یہِ چھےٚ ہاوان یہِ this is wrong, یعنی یہِ ہسا چھِ غلط وَتھ۔ ٹھیٖک چھا؟ تہٕ بہٕ کیٛاہ چھُس کران؟ مےٚ چھِ پاے زِ یِم ہسا چھِ کیٛاہ، یہِ چھُ رایٹ، یہِ چھُ لیفٹ، یہِ چھُ یہِ رانٛگ۔ مگر بہٕ چھُس توتہِ اپناوان کَتھ؟ یَتھ غلطَس اپناوان۔ بہٕ گوس نہٕ تیٚلہِ عقل مند اِنسان۔ اَمہِ سۭتۍ گوس بہٕ تیٚلہِ عقل مند اِنسان؟ نہ۔ کیازِ کہِ مطلب جانورس تہِ چھُ یِہے مِزاز، تٔمِس چھُنہٕ یہِ امتیاز روزان، سُہ چھُنہٕ ہٮ۪کان ڈِفرنس کٔرِتھ کِہیٖنۍ زِ what is right and what is wrong۔ ٹھیٖک چھا؟ اسی لیے اللہ تعالیٰ چھُ ییٚتنَس ایڈریس کران، مُخٲطِب گژھان کٔمِس نِش تہِ؟ یُس باعقل آسہِ، یُس ہوش حواس آسہِ تھاوان۔ ٹھیٖک چھا؟ ییٚلہِ اللہ تعالیٰ چھُ فرماوان، "أرأيت الذي"، یعنی تُہۍ وٕچھِو، یُس یہِ وٕچھُن مطلب گوٚو، وٕچھُن مطلب گوٚو زانُن، سمجھُن، بیٚیہِ غور کرُن۔ انگریزی پٲٹھۍ وَنان knowing, understanding and considering، زانُن، سمجھُن، بیٚیہِ غور کرُن۔ اگر اَتنَس آسہِ ہا، اگر دوٚیِم مطلب نِمو نا، دوٚیِم مطلب، یعنی أرأيت، اگر دوٚیمِس مطلبس منٛز نِمو، ہے، تُہۍ وٕچھِو حظ، سُہ کُس اِنسان چھُ یُس وَنان چھُ، ہے، مےٚ نسا چھَنہٕ پَے کینٛہہ جزا تہٕ سزا کیٛاہ گوٚو۔ یا بیٛاکھ یُس وَنان چھُ، مےٚ نسا چھَنہٕ پَے کینٛہہ یُس ٲخرت کیٛاہ گوٚو۔ اَتھ منٛز چھےٚ فرق۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ یِوان کُس لفظ؟ الدین۔ أرأيت الذي يكذب بالدين۔ يكذب گوٚو جُٹلانا، یعنی غلط ٹھہراوُن، اَپزُر ٹھہراوُن۔ الدین مطلب گوٚو، یا اَتھ منٛز چھِ زٕ مطلب درٛامٕتۍ۔ ٹھیٖک چھا؟ دیٖن مطلب گوٚو جزا تہٕ سزا۔ ٹھیٖک چھا؟ ٲخرتُک جزا تہٕ سزا۔ بیٛاکھ مطلب گوٚو دیٖنِ اسلام۔ ٹھیٖک چھا؟ ابن عباس رضی اللہ تعالیٰ عنہ چھِ زیادٕ تر مطلب نِوان کَمیُک؟ دوٚیِم مطلب، یعنی دیٖنِ اسلام۔ مگر یُس یِم واریاہ سکالر چھِ، واریاہ میجارٹی چھِ سکالرن ہٕنٛز، تِم چھِ دَپان زِ أسۍ ہسا چھِ نِوان کَمیُک میٖنِنٛگ، کَمیُک مطلب چھِ أسۍ نِوان جزا تہٕ سزا ٲخرتُک۔ ٹھیٖک چھا؟ تہٕ جزا تہٕ سزا کیٛاہ چھِ تِم وَنان؟ تِم چھِ وَنان زِ ییٚمہِ وِزِ ہسا أکِس نفرس یہِ چھُنہٕ خیال روزان زِ مےٚ ہسا چھُ پگاہ پننِس پروردگارس جواب دیُن، تٔمۍ سُنٛد کیریکٹر، تٔمۍ سُنٛد کردار چھُ بنان غلط۔ تٔمۍ سُنٛد کیریکٹر چھُ بنان غلط۔ اگر أسۍ یِہوٚے لفظ نِمو زِ اَتہِ نَس چھُ اللہ تعالیٰ فرماوان زِ تُہۍ وٕچھِو سا کُس کیریکٹر چھُ بنان أمِس نفرس یُس یہِ ٹھُکراوان چھُ، یُس غلط ٹھہراوان چھُ کَتھ؟ روزِ جزاہس تہٕ سزاہس۔ اگر أسۍ دیٖنِ اسلامُک مطلب نِمو، اَتہِ نَس چھُ مطلب نیران زِ اللہ تعالیٰ ہسا چھُ فرماوان، یہِ ہسا چھُ یُس اخلٲقی، یہِ چھُنہ آسان، اخلٲقی، مطلب، یُس اخلاقُک بوٚڑ پیمانہٕ چھُ آسان، اللہ تعالیٰ چھُ یَتھ سوٗرَس منٛز سُہ کران بیان زِ اگر اخلاقٕکۍ بٔڑۍ پیمانہٕ آسن، تَمہِ سۭتۍ کیٛاہ بَنہِ۔ ٹھیٖک چھا؟ بیٚیہِ اللہ تعالیٰ چھُ أکِس بوزَن وٲلِس تہِ کران مُخٲطِب زِ وٕچھ سا کیٛاہ چھُ گژھان، اگر ژٕ یَتھ وَتہِ پٮ۪ٹھ پَکَکھ، یہِ گژھِ، اگر ژٕ یَتھ وَتہِ پٮ۪ٹھ پَکَکھ، یہِ گژھِ۔ ٹھیٖک چھا؟ دوٚیِم کیٛاہ چھُ آسان؟ دوٚیِم آیت کیٛاہ وَنان؟ فَذَلِكَ الَّذِي يَدُعُّ الْيَتِيمَ۔ فَذَلِكَ الَّذِي يَدُعُّ الْيَتِيمَ۔ ییٚمہِ وِزِ فَ لفظ چھُ لگان، فَذَلِكَ الَّذِي يَدُعُّ الْيَتِيمَ، بیٚیہِ یہِ ہسا چھُ سُہ، یہ وہ بندہ ہے، يَدُعُّ الْيَتِيمَ، جو یتیٖم کو دھکے مارتا ہے۔ یہِ ہسا چھُ یتیٖمس دِوان دھکہٕ۔ یہِ ہسا چھُ یتیٖمس نِش بُتھ کران کیٛاہ؟ بُتھ کران واریاہ خطرناک بُتھ کران۔ مطلب، اگر مےٚ یی کانٛہہ یتیٖم لڑکہٕ یا یتیٖم کوٗر، سُہ منٛگہِ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ، بہٕ کیٛاہ کرٕ؟ "اے، جاؤ یہاں سے، یہاں سے نہیں آنا ہے، یہاں مت آؤ۔" ٹھیٖک چھا؟ ییٚمہِ وِزِ اللہ تعالیٰ چھُنہ فَ کران استعمال۔ فَ مطلب گوٚو، اَتہِ نَس ہسا چھُ سورُے میٖنِنٛگ۔ مطلب، اگر نہٕ تۄہہِ پَے چھو فَ، ییٚتہِ نَس چھُ فَ مطلب، اگر نہٕ تۄہہِ پَے چھو، یہِ کیٛاہ چھُ سُہ نفر؟ یِہوٚے چھُ سُہ نفر۔ کُس نفر؟ فَذَلِكَ الَّذِي يَدُعُّ الْيَتِيمَ۔ يَدُعُّ الْيَتِيمَ، یہ یتیموں کو بھگاتا ہے، یتیموں سے اچھے سے پیش نہیں آتا ہے۔ کیازِ کہِ أمۍ جُٹلو کیٛاہ؟ ٲخرت، ٲخرتُک جزا تہٕ سزا جُٹلو أمۍ۔ أمۍ سُنٛد کیریکٹر کیٛاہ بنیو وۄنۍ؟ أمۍ سُنٛد کیریکٹر بنیو وۄنۍ یی، یہِ چھُنہٕ وۄنۍ کٲنٛسی مانان، یہِ چھُنہٕ وۄنۍ أمِس مسکیٖنس تہِ مانان کِہیٖنۍ، یہِ چھُنہٕ یتیٖمس تہِ مانان کِہیٖنۍ، یہِ چھُ وَنان أمِس، "ہے، جاؤ یہاں سے۔" ییٚمہِ وِزِ أسۍ يَدُعُّ الْيَتِيمَ چھِنہ پَران، اَتھ چھِ کینٛہہ مطلب۔ گۄڈٕنیُک مطلب گوٚو، یہِ نفر ہسا چھُ أمِس یتیٖم سٕنٛدۍ حق کھٮ۪وان، أمِس یتیٖم سٕنٛدۍ حق کھٮ۪وان۔ بیٚیہِ کیٛاہ چھُ کران؟ أمِس چھُنہٕ یہِ دِوان، أمِس چھُ یہِ پننہِ مٲلۍ سٕنٛدِ جایداد منٛز کڑان۔ بہٕ وَنو تۄہہِ اَمہِ پَتہٕ کیٛازِ، یہِ کیٛازِ کہِ اَتہِ نَس چھُ ابو جہل سُنٛد واقعہ تہِ یِوان۔ بیٚیہِ بیٛاکھ مطلب کیٛاہ چھُ؟ اگر أمِس نفرس اکھ یتیٖم چھُ مدد منٛگان، بجائے اس کے یہِ ہاوِ أمِس کیٛاہ، مطلب، رحم ہاوِ، مہربٲنی کرِ أمِس پٮ۪ٹھ، یہِ ہاوِ أمِس، مطلب، ہُہ، أمِس پٮ۪ٹھ ہاوِ شفقت، یہِ کیٛاہ چھُ کران أمِس؟ یہِ چھُ تٔمِس دھکہٕ دِوان، یہِ چھُ تٔمِس دَپان، "ہے نسا، نیر سا یَپٲرۍ۔" یِم اِنسٹنسز، یِم ایگزامپل چھِ اَسہِ انفارچُنیٹلی سٲنِس سماجس منٛز تہِ۔ یِم گژھن نہٕ آسٕنۍ سٲنِس مُسلِم سماجس منٛز کینٛہہ، مگر ییٚلہِ دُنیاہُک غلبہٕ چھُ گژھان، ییٚلہِ پونٛسن ہُنٛد غلبہٕ چھُ گژھان، ییٚلہِ پونٛسہٕ چھُ اژان دٮ۪ماغس منٛز تہٕ دِلس منٛز، پتہٕ چھِ یِمے چیٖز گژھان۔ پتہٕ چھُ اِنسانس کیٛاہ گژھان؟ پونٛسہٕ چھُ گژھان واریاہ ٹوٹھ۔ پونٛسہٕ چھُ گژھان تیوٗتاہ ٹوٹھ زِ پتہٕ چھُ اِنسان دَپان، ہے، کیٛاہ ٲخرت، کِہیٖنۍ۔ اللہ تعالیٰ سُنٛد قسم، یِتھۍ نفر چھِ وٕنکیٚنس تہِ مُسلمانن منٛز، مطلب، by name they are Muslims، ناوٕ تل چھِ تِم مُسلِم، مگر تِمن کیٛاہ چھُ، مطلب، انہوں نے جھٹلایا ہے آخرت کو۔ تِم چھِ وَنان، وَلہٕ بوزو تَمہِ ساتہٕ، وَلہٕ بوزو۔ ییٚتہِ ہے چھِ، مطلب، 60 ؤری چھِ روزٕنۍ، 70 ؤری چھِ روزٕنۍ، ییٚتہِ کیٛاہ چھُ کَرُن؟ ییٚتہِ نہ چھُنہٕ کِہیٖنۍ کَرُن۔ اس لیے یہ جو زندگی ہے، یہ ہمیں جینی ہے۔ وۄنۍ چھا أمِس یتیٖمَس پَتہٕ روزُن؟ وۄنۍ چھا أمِس غریٖبَس پَتہٕ روزُن؟ ہے، اَسہِ نہ سا چھِنہٕ یِم غم۔ یِتھۍ نفر چھِ وٕنہِ تہِ مُسلمان سماجس منٛز۔ تُہۍ گٔژھِو، مطلب، غٲر مُسلمن منٛز، تِمن چھُنہٕ خطہٕے، غٲر مُسلمن تِم آسن، کیازِ کہ ان کے پاس یہ میسج نہیں ہے۔ ہمارے پاس ہو کر بھی ہم ان کے جیسے عمل کر رہے ہیں۔ أسۍ چھِ تِمن سۭتۍ، تِمن ہیوٗ عمل کران۔ تُہۍ وٕچھِو سٲنۍ اخلاق کوٚت وٲتۍ۔ اللہ تعالیٰ سُنٛد قسم، یہِ چھُس بہٕ پزر ونان۔ مطلب، مےٚ برونٛٹھ کنہِ چھِ تِم اشخاص، یِم سیوٚد چھِ ونان زِ، ہے، وَلہٕ سا وٕچھو وۄنۍ۔ یِمن نہٕ غمٕے چھُ زِ اگر بہٕ کٲنٛسہِ یتیٖمس مدد کرٕ، مےٚ دی اللہ تعالیٰ امیُک جزا، جزائے خیر دی مےٚ اللہ تعالیٰ۔ اگر نہٕ بہٕ أمِس یتیٖمس مدد کرٕ، یُس میٲنِس دروازس پٮ۪ٹھ آو، اللہ تعالیٰ دی مےٚ سزا، اللہ تعالیٰ پرٛژھِ مےٚ۔ اتھ پٮ۪ٹھ چھُ اکھ حدیث، سُہ گوٚو یہِ زِ، ییٚلہِ بندٕ اکھ گژھِ اللہ تعالیٰ ہس برونٛٹھ کنہِ کھڑا، اللہ تعالیٰ ونہِ أمِس، بہٕ آیوسے ژےٚ نِش تریشہِ ہوٚت، کیٛاہ ژےٚ دِژتھٕ مےٚ تریش؟ یُس یہِ نفر آسہِ، یُس یہِ بندٕ آسہِ، یہِ وَنہِ خۄدایَس پَتھ، یا بٲری تعالیٰ، ژٕ چھُکھ سارنٕے پالَن وول، بہٕ کِتھ پٲٹھۍ دِمَے ژےٚ تریش؟ مطلب، ژٕ چھُکھ سارنٕے دِوان، بہٕ کِتھ پٲٹھۍ دِمَے ژےٚ تریش؟ اللہ تعالیٰ فرماوِ، میون فلٲنۍ بندٕ اوسُے ژےٚ نِش آمُت اَکہِ وقتہٕ، اَکہِ وقتہٕ اوسُے میون فلٲنۍ بندٕ آمُت، تٔمِس ٲس تریش لٔجمٕژ۔ اگر أمۍ نفرن آسہِ تَمہِ ساتہٕ أمِس نفرس تریش دِژمٕژ، أمِس غریٖبس مدد کٔرمٕژ، تیٚلہِ گوٚو یہِ بٔری۔ اگر نہٕ أمۍ نفرن یہِ آسہِ أمِس مدد کٔرمٕژ، تیٚلہِ گوٚو سیوٚد رُسوا، اللہ تعالیٰ بچٲوِن تَمہِ نِش۔ تیٚلہِ گوٚو یہِ سیوٚد رُسوا۔ یہِ سارنٕے تھی، سارنٕے تھی گوٚو یہِ رُسوا۔ بیٚیہِ اَمہِ پتہٕ کیٛاہ آسہِ؟ اَمہِ پتہٕ آسہِ أمِس سزا۔ بیٚیہِ أکِس منٛز أتھۍ سۭتی اللہ تعالیٰ کرِ أمِسٕے بندس وَنہِ، کیٛاہ ژےٚ کھیوتھس بہٕ؟ یہِ وَنٮ۪س، ہے، بہٕ کیٛاہ کھیاوتھ ژٕ؟ ژٕ چھُکھ سارنٕے جہانن ہُنٛد چھُکھ ژٕ رٲزِق، بہٕ کیٛاہ کھیاوتھ ژٕ؟ تہٕ أتھۍ سۭتی وَنہِ اللہ تعالیٰ کیٛاہ؟ فلٲنۍ شخص اوس، فلٲنۍ بندٕ اوس میون چٲنِس دروازس پٮ۪ٹھ آمُت، تٔمِس ٲس بۄچھِ لٔجمٕژ، کیٛاہ ژےٚ کھیٛانٲوِتھُن سُہ؟ اگر أمۍ نفرن کھیٛانومُت آسہِ سُہ، تیٚلہِ بچو۔ اگر نہٕ کھیٛانومُت آسہِ، اکھ گژھِ رُسوٲیی سارنٕے تھی، بیٚیہِ دوٚیِم چیٖز سزا۔ یِتھے پٲٹھۍ ییٚتنَس تہِ چھُ اللہ تعالیٰ اَسہِ دِوان کیٛاہ؟ اَسہِ دِوان ہُہ ریماینڈر دِوان زِ یہِ یُس یہِ یدعو الیتیم چھُ، یدعو الیتیم گوٚو ییٚمہِ وِزِ ہسا أمِس نفرس یِوان چھُ اکھ نفر، یہِ چھُ أمِس، یہ دھتکارتا ہے اس کو، یہ دھکے مارتا ہے اس کو، یہ پھینکتا ہے اس کو۔ بیٛاکھ مطلب کیٛاہ چھُ؟ یہِ ہسا چھُ أمِس، یُس یہِ غریٖب، یُس یہِ یتیٖم لڑکہٕ چھُ آسان یا یتیٖم کوٗر چھِ آسان، أمِس چھُ یہِ بے عزت کران، أمِس چھُ یہِ بے عزت کران۔ مطلب، مےٚ نِش چھِ واریاہ اِنسٹنسز یُس بہٕ لۄکچارَس منٛز اوسُس وٕچھان۔ مطلب، اَسہِ نِش چھُ گَرَس برونٛٹھ کَنہِ چھُ یتیٖم خانہٕ اَسہِ سٲنِس گَرَس نِش۔ تہٕ تَتھ نِش کیٛاہ اوس؟ مطلب، کینٛہہ نفر ٲسۍ تِتھۍ یِم تنٛد مِزاج ٲسۍ۔ تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ یِمنٕے یتیٖم بچن کیٛاہ کران؟ مطلب، روب کران۔ تِم ٲسۍ یِمنٕے یتیٖم بچن کران، "ہے، ہے، تۄہہِ چھُو نہٕ یہِ۔" یتیٖم کھٔتِس اَٹس، یتیٖم کھٔتِس نکھس۔ مطلب، تُہۍ ؤنۍتو مےٚ اکھ چیٖز، تٔمِس یتیٖم بچس کیٛاہ آسہِ ہا پننِس دِلس گژھان، ییٚمہِ وِزِ سُہ بوزان آسہِ ہا، "ہے، یتیٖم کھٔتۍ اَٹس"؟ استغفر اللہ۔ مطلب، میٲنِس لۄکچارس منٛز ٲسۍ یِم حالات گژھان، شاید وُنہِ تہِ ما آسہِ گژھان۔ مگر تُہۍ وٕچھِو، أتی چھُ ننان زِ اِنسان سٕنٛدۍ اخلاق کیٛاہ چھِ، اِنسان سٕنٛدۍ اخلاق کیٛاہ چھِ، اِنسان سُنٛد مارل کیریکٹر کوٗتاہ ڈاوُن گوٚو۔ کَمہِ سۭتۍ؟ أمِس روٗد نہٕ یاد زِ مےٚ چھُ ہر کُنہِ کَتھِ، ہر کُنہِ عملہِ ہُنٛد جواب دیُن اللہ تعالیٰ ہَس برونٛٹھ کَنہِ۔ أسۍ چھِ وَنان پَتہٕ، اَسہِ ہسا کھٔتۍ یِم یتیٖم اَٹَس۔ ٹھیٖک چھا؟ بیٚیہِ اَمیُک مطلب گوٚو یہِ تہِ زِ یہِ ہسا چھُ أمِس، انفارچُنیٹلی، أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ وٕچھان کینٛہہ بچہِ، أسۍ چھِ وٕچھان کینٛہہ بچہِ، أسۍ چھِ وَنان، ہے، اگر کانٛہہ یتیٖم بچہِ چھُ، سُہ اَنُن یور أسۍ گرٕ، کیٛاہ سا ییٚتنَس پَلزِ اَسہِ۔ استغفر اللہ۔ یِم یتیٖم بچہِ چھا اَمی خٲطرٕ یِم کرن سٲنِس گرس منٛز کٲم؟ اکھ گوٚو چایلڈ لیبر ٲستھٕے، سوشل پرسپیکٹِو، اکھ گوٚو چایلڈ لیبر ٲستھٕے، بیٚیہِ یِم گۄناہ تہِ چھا اَسہِ وۄنۍ ہیٚنۍ؟ أسۍ وَنو کٲنٛسہِ نفرس، ہے، اگر کانٛہہ لۄکٹُے بچہ چھُے، سُہ أنۍزٮ۪ن یور تہٕ سُہ کرناوُن ییٚتہِ کٲم، مےٚ چھُنہٕ ییٚتہِ ہیلپر کٕہٕنۍ۔ یِتھۍ واقعات چھِ گژھان، مطلب، تُہۍ زٲنۍزیو نہٕ یہِ کینٛہہ، یِتھۍ واقعات چھِنہٕ گژھان کینٛہہ، یِتھۍ واقعات، ایسے واقعات ہو رہے ہیں، ایسے ہو رہے ہیں ایسے واقعات۔ مطلب، یُس ایلیٖٹ کلاس چھُ سون، تِم چھِ وَنان، ہے، وۄنۍ کَتہِ کَرو أسۍ، أسۍ کَتہِ رَنو وۄنۍ، أسۍ کَتہِ کَرو وۄنۍ ہُہ، ییٚتنَس کَتہِ ڈُوو وۄنۍ، کانٛہہ یتیٖم شُرا سوزتَن، أسۍ کَرو تی۔ تِمَن چھُنہٕ یہِ خیال روزان کینٛہہ، مےٚ ما چھُ پَگاہ جواب دیُن۔ بیٚیہِ تٔمِس وۄنۍ کَرناوہَن تٔمِس اَصٕل پٲٹھۍ کٲم، تٔمِس کَران ظُلُم، تٔمِس یتیٖم بَچَس کَران ظُلُم۔ ہے نہ سا، ژٕ کَر ہُہ، اوٚوَر ٹایم کَرناوان یا پَتہٕ نہٕ دِوان پونٛسہٕ تہِ دِوان برابر کِہیٖنۍ۔ تُہۍ وٕچھِو، کۭژاہ اخلٲقی پستی چھِ آمٕژ اَسہِ منٛز۔ أسۍ کیٛازِ وَنو ہُمَن غٲر مُسلِمَن؟ تِمَن نَے چھُنہٕ خطہٕے۔ أسۍ کَرو گۄڈٕ پنٛنِس پانَس سوال، کیٛاہ أسۍ چھا اَتھ ٲخرتَس پٮ۪ٹھ یقیٖن تھاوان؟ أسۍ چھا روزِ جزا تہٕ سزا کِس دۄہَس پٮ۪ٹھ یقیٖن تھاوان؟ اَمہِ برٛونٛہہ زِ یہِ گژھِ میٖٹِنٛگ اینٛڈ، تُہۍ کٔرۍزیو بیٚیہِ جویِن۔ تہٕ بیٚیہِ کیٛاہ چھُ یہِ گژھان؟ بیٚیہِ چھُ یہِ أمِس پٮ۪ٹھ نااِنصٲفی کران۔ ییٚلہِ یہِ أسۍ چھِنہ، یُس یہِ لفظ، یُس أسۍ جملہٕ چھِ پران، یدع الیتیم، اَمیُک مطلب گوٚو یہِ تہِ زِ یُس ہسا یہِ نفر چھُ، یُس یہِ نااِنصٲفی چھُ کران أمِس غریٖب، أمِس یتیٖم شُرِس سۭتۍ،